کرنہٕ پننہِ عالمس منٛز، یوٗت گوٚژھ مقبوٗلِ عام مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز، یوٗت گوٚژھ مقبوٗلِ عام مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز، یوٗت گوٚژھ مقبوٗلِ عام مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز، یوٗت گوٚژھ مقبوٗلِ عام مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ آ مےٚ ٹھوٗلس پار دیوم، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ آ مےٚ ٹھوٗلس پار دیوم، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ آ مےٚ ٹھوٗلس پار دیوم، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ ٹھوٗل سدوُم خوٗنہٕ سۭتۍ، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ تھل ووت تھلس رنگ برنگے، وُچھ میونُے انتظام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ آے تھل ووت تھلس رنگ برنگے، وُچھ میونُے انتظام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز، یوٗت گوٚژھ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ آسہِ ہنَے، آسہِ ہے نہٕ کایناتُک کانٛہہ نِشان۔ آسہِ ہنَے، آسہِ ہے نہٕ کایناتُک کانٛہہ نِشان۔ آسہِ ہنَے، آسہِ ہے نہٕ کایناتُک کانٛہہ نِشان۔ کایناتُک کانٛہہ نِشان، کایناتُک کانٛہہ نِشان۔ آسہِ ہے نَے زِندٕ وٕنکٮ۪ن کوٗر یا پوٚز اسلام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ آسہِ ہے نَے زِندٕ وٕنکٮ۪ن کُفر یا پوٚز اسلام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ آسہِ ہے نَے زِندٕ وٕنکٮ۪ن کُفر یا پوٚز اسلام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز، یوٗت گوٚژھ مقبوٗلِ عام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ چھُس بہٕ پانے، کلمہٕ پانس چُمنی۔ کلمہٕ آوُر چھُس بہٕ پانے، کلمہٕ پانس چُمنی۔ علمہٕ آوُر چھُس بہٕ پانے، کلمہٕ پانس چُمنی۔ کلمہٕ پانس چُمنی، کلمہٕ پانس چُمنی۔ حرفہٕ حرفے حرفِ تہجی مےٚ پریمے کوٚر کلام۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ حرفہٕ حرفے حرفِ تہجی مےٚ پری مےٚ کوٚر کلام۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ حرفہٕ حرفے حرفِ تہجی مےٚ پری مےٚ کوٚر کلام۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ کرنہٕ پننہِ عالمس منٛز روٗد غوث مقبولیات۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ کعبہٕ لوٚگ مےٚ، اوے کعبہٕ مےٚ لوٚگ، قبلہٕ مےٚ ہوو، دوٚپ مےٚ تقدیٖر پانسٕے۔ کعبہٕ مےٚ لوٚگ، قبلہٕ مےٚ ہوو، دوٚپ مےٚ تقدیٖر پانسٕے۔ کعبہٕ مےٚ لوٚگ، قبلہٕ مےٚ ہوو، دوٚپ مےٚ تقدیٖر پانسٕے۔ دوٚپ مےٚ تقدیٖر پانسٕے، دوٚپ مےٚ تقدیٖر پانسٕے۔ چھُس قراتٕے دٲیمٕے بوزان پران، چھُم امام۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ چھُس قراتٕے دٲیمی بوزان پران، چھُم امام۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ آے چھُس قراتٕے دٲیمی بوزان پران، چھُم امام۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ چھُس قراتٕے دٲیمی بوزان پران، چھُم امام۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ کرنہٕ پننہِ عالمس منٛز روٗد غوث مقبولیات۔ ہر جایہِ شور ووٚتھمُت، وُچھ کیٛاہ در ہر مقام۔ محو گوٚمُت چھُس بہٕ کارس، پتہٕ مےٚ یارس اقتدا۔ محو گوٚمُت چھُس بہٕ کارس، پتہٕ مےٚ یارس اقتدا۔ محو گوٚمُت چھُس بہٕ کارس، پتہٕ مےٚ یارس اقتدا۔ محمد وصحابه سيدنا محمد النبي الأمي وعلى آله وصحبه. الصلاة والسلام عليك يا رسول الله، يا حضرة سيد الأرض والعجم، سيدنا الله البشار. اللهم اغفر لجميع الأمة محمد عليه الصلاة والسلام. خاصتاً یا اللہ، ارواحانِ روحِ پاکِ جناب حضرت زین شاہ ولی صاحب و اولیاء عظام روی زمین، هدية تحفة ثواب سورة الفاتحة مع الإخلاص. الحمد لله. بسم الله الرحمن الرحيم. قل هو الله أحد. قل هو الله أحد. قل هو الله أحد. اللهم صل على سيدنا محمد ما دامت الصلاة، وصل على سيدنا محمد ما دامت الرحمة، وصل على سيدنا محمد ما دامت البركات، وصل على روح محمد في الأرواح، وصل على صورة محمد في الصور، وصل على اسم محمد في الأسماء، وصل على نفس محمد في النفوس، وصل على قلب محمد في القلوب، وصل على روضة محمد في الرياض، وصل على تربة محمد في التراب، وصل على قبر محمد في القبور، وصل على جسد محمد في الأجساد. مولا، أسۍ چھِ آمٕتۍ گُناہ گارن ہٕنٛز جماعت، نُہٕنٛز وساطت ہٮ۪تھ یوٚتَتھ، یا اللہ۔ یا اللہ، از کر سٲنۍ سٲری حاجت تہٕ مطلب روا۔ یا اللہ، اَسہِ کر سارنٕے از دادٮ۪ن دوا۔ مولا، اَسہِ کر مرضن شفا۔ مولا، سٲنۍ سٲری حاجت کر از روا۔ مولا، یِمو یِمو سوالہِ دعا کوٚرمُت چھُ، تِہِنٛدۍ مطلب روا۔ مولا، خاصتاً ییٚمہِ جماعتٕکۍ حاجت تہٕ مطلب کر روا۔ مولا، وسیلہٕ چھِ اَنان رسوٗلِ خدا صلی اللہ علیہ وسلم۔ مولا، وسیلہٕ چھِ اَنان جناب غوث ثقلین۔ وسیلہٕ چھِ اَنان حضرت سلطان العارفین، سلطان شیخ حمزہ مخدومی۔ وسیلہٕ چھِ اَنان خدایا حضرت زین شاہ ولی رحمت اللہ۔ وسیلہٕ چھِ اَنان نم ہستی مولا۔ مولا، از کر سانٮ۪ن حاجتن عرضین دستخط۔ مولا، از کر سانٮ۪ن عرضین دستخط۔ از کر سانٮ۪ن دادٮ۪ن دوا۔ از کر سانٮ۪ن مرضن شفا۔ مولا، سٲری مطلب سٲنۍ کر روا۔ مولا، سٲری حاجت سٲنۍ کر روا۔ مولا، یتھ اُمتس کر مغفرت۔ مولا، یتھ جماعتس تہِ کر مغفرت۔ مولا، سارنٕے ہٕنٛدۍ مطلب تہٕ حاجت کر روا۔ مولا، یِمو یِمو سوالہِ دعا کوٚرمُت، تِہِنٛدۍ مطلب۔ قادر است باللہ، ما عاجز ہیں واللہ۔ تو قادر است باللہ، ما عاجز ہیں واللہ۔ پس روا کن حاجت مرا یا اللہ۔ الہی عاصیم استغفر اللہ۔ توئی فریاد رس الحمدللہ۔ ندارم ہیچ گونہ یار یاور، بجز لا تقنطوا من رحمت اللہ۔ ندارم ہیچ گونہ توشیہ راہ۔ تو خود فرمودی نصر من اللہ و فتح قریب و بشر المؤمنین، فاللہ خیر حافظا و ارحم الراحمین۔ وصلی اللہ علی خیر خلقہ محمد۔ پتہٕ مےٚ یارس اقتدا، پتہٕ مےٚ یارس اقتدا۔ بنٛد چھُس نہٕ بنٛد بہٕ سۄکھنس، نتہٕ پھِرٕ ہا بہٕ سلام۔ مرنہٕ میانہِ شور ووٚتھمُت، بہٕ کیٛاہ کرٕ ہر مقام۔ آے بنٛد چھُس نہٕ بنٛد بہٕ سۄکھنس، نتہٕ پھِرٕ ہا بہٕ سلام۔ مرنہٕ میانہِ شور ووٚتھمُت، بہٕ کیٛاہ کرٕ ہر مقام۔ بنٛد چھُس نہٕ بنٛد بہٕ سۄکھنس، نتہٕ پھِرٕ ہا بہٕ سلام۔ مرنہٕ میانہِ شور ووٚتھمُت، بہٕ کیٛاہ کرٕ ہر مقام۔ آے کرنہٕ پننہِ عالمس منٛز اوس۔ مرنہٕ میانہِ شور ووٚتھمُت، بہٕ کیٛاہ کرٕ ہر مقام۔ مُلکِ غٲب کِس جنگسٕے منٛز ہنگہٕ منگے ہٮ۪نہٕ آس۔ مُلکِ غٲب کِس جنگسٕے منٛز ہنٛگہٕ منٛگَے ہٮ۪مہٕ آس۔ مُلکہِ غٲبہٕ کِس جنگسٕے منٛز ہنٛگہٕ منٛگَے ہٮ۪مہٕ آس۔ ہنٛگہٕ منٛگَے ہٮ۪مہٕ آس، ہنٛگہٕ منٛگَے ہٮ۪مہٕ آس۔ جنگ چھُ برپا رنٛگہٕ رنٛگَے، گوٚو مےٚ آرام تنہٕ حرام۔ مرن جانے شور بہٕ، مُشکہِ کیٛاہ کرٕ ہر مقام۔ آے جنگ چھُ برپا رنٛگہٕ رنٛگَے، گوٚو مےٚ آرام تنہٕ حرام۔ مرن جانے شور بہٕ، مُشکہِ کیٛاہ کرٕ ہر مقام۔ جنگ چھُ برپا رنٛگہٕ رنٛگَے، گوٚو مےٚ آرام تنہٕ حرام۔ مرن جانے شور بہٕ، مُشکہِ کیٛاہ کرٕ ہر مقام۔ کرُن پننہِ عالمس منٛز روٗد بوزُن مقبوٗلیات۔ مرن جانے شور بہٕ، مُشکہِ کیٛاہ کرٕ ہر مقام۔ وۄنۍ دِتِم پانس مےٚ پانے، گوٚو مےٚ تحقیق سیٖرِ حق۔ وۄنۍ دِتِم پانس مےٚ پانے، گوٚو مےٚ تحقیق سیٖرِ حق۔ آے وۄنۍ دِتِم پانس مےٚ پانے، گوٚو مےٚ تحقیق سیٖرِ حق۔ گوٚو مےٚ تحقیق سیٖرِ حق، گوٚو مےٚ تحقیق سیٖرِ حق۔ عام باغٕے تیٖرِ برحق، لوٚگ مےٚ کھٮ۪ن چٮ۪ن صبح شام۔ مرن جانے شور ووٚتھمُت، مُشکہِ کیٛاہ کرٕ ہر مقام۔ عام باغٕے تیٖرِ حق، لوٚگ مےٚ کھٮ۪ن چٮ۪ن صبح شام۔ مرن جانے شور ووٚتھمُت، مُشکہِ کیٛاہ کرٕ ہر مقام۔ آے عام باغٕے تیٖرِ برحق، لوٚگ مےٚ کھٮ۪ن چٮ۪ن صبح شام۔ مرن جانے شور ووٚتھمُت، مُشکہِ کیٛاہ کرٕ ہر مقام۔ کرُن پننہِ عالمس منٛز روٗد گوش مقبوٗلیات۔ مرن جانے شور ووٚتھمُت، مُشکہِ کیٛاہ کرٕ ہر مقام۔ وعدٕ اتھ پٮ۪ٹھ رِنٛد گُلزار زِندٕ ٲسِتھ چھی کران۔ وعدٕ اتھ پٮ۪ٹھ رِنٛد گُلزار زِندٕ ٲسِتھ چھی کران۔ وعدٕ اتھ پٮ۪ٹھ رِنٛد گُلزار زِندٕ ٲسِتھ چھی کران۔ زِندٕ ٲسِتھ چھی کران، زِندٕ ٲسِتھ چھی کران۔ لاش میٲنی، لاش خٲلی، یوٚت ژےٚ آسی احترام۔ آے لاش میٲنی، لاش خٲلی، یوٚت ژےٚ آسی احترام۔ لاش میٲنی، لاش خٲلی، یوٚت ژےٚ آسی احترام۔ مُشکہِ کیٛاہ۔ تہٕ کیٛاہ کرٕ ہر مقام، وٕچھ تہٕ کیٛاہ کرٕ ہر مقام، وٕچھ تہٕ کیٛاہ کرٕ ہر۔ بے وفٲیی ترٛاو اَنٛد کُن یاری وفادار۔ وننَے کُس اَپُز کینٛہہ، کُس ہوشیار بن۔ لُکھ وننَے کُس اَپُز کینٛہہ، تَتھ سۭتۍ ہوشیار بن۔ لُکھ وننَے کُس اَپُز کینٛہہ، تَتھ سۭتۍ ہوشیار بن۔ پننہِ تہٕ پردی یُتھ گیلن نِش تھن چون وفا۔ پننہِ تہٕ پردی یُتھ گیلن چون وفا۔ کر مساکن کاروادس وادٕ تن۔ کُس اَپُز کینٛہہ، تَتھ سۭتۍ ہوشیار بن۔ آے کر مساکن کاروادس وادٕ تن۔ کُس اَپُز کینٛہہ، تَتھ سۭتۍ ہوشیار بن۔ بے وفٲیی ترٛاو اَنٛد کُن یاری وفادار۔ یہِ روزِ کران، نہ مُجرا سُہ آسمانس منٛز، نہ زٔمیٖنس منٛز۔ ییٚتِکۍ لوٗکھ کیٛاہ کرن سونٛچ؟ ٲخِر چھُ لچھِ بوٚد تہٕ کرور بوٚد رۄپیہِ یا پیش خۄدا گوٚو۔ خۄدایَس نِش چھُنہ جواب دِنہِ گژھُن؟ تیٚلہِ کیٛاہ گوٚو؟ مگر مےٚ چھُ موٚنگمُت یہِ خۄدایَس، تَوَے ووٚن مےٚ چون مول اوس، تٔمِس نِش ہیوٚچھ مےٚ یہِ تہِ۔ سُہ اوس دَپان، زٮ۪و پَنٕنۍ چھِ گواہ، مگر پوٚز تہٕ برحق اوس سُہ وَنان، سُہ اوس دَپان، حق تہٕ پوٚز، زٮ۪وٕے چھُ۔ مےٚ چھُ تَوَے خۄدایَس وٕنہِ تہِ چھُس بہٕ منٛگان، ییٚمہِ محفِلہِ ہِنٛدِ پاسہٕ، ییٚمِس بادشاہ سٕنٛدِ پاسہٕ، یِم مےٚ رِزقٕکۍ دانہٕ پنٛنہِ دروازٕ نٮ۪بر چھِ، تِم دِ تس یُس مجبوٗر آسہِ دُنیاہَس منٛز یا تمنا آسہِ۔ مےٚ چھُنہٕ ضروٗرت تیوٗت کینٛہہ۔ ؤری سَمیا، 10 ؤری سَمیا، 500 نیا، تِم دِ تٔمِس یَس ہوس آسہِ روزُن دُنیاہَس اندر۔ یہِ کٕہٕنٛد چھُ؟ اہن، یہِ کٕہٕنٛد چھُ؟ سانٮ۪ن بٕڈببن، جدن، اجدادن، تِمن کُس وفا کوٚر ییٚمۍ؟ تِمن نیوٗ تی سٲری پانس کوٚرمُت آسہِ۔ باقٕے گوٚو، مےٚ مہٕ کھیٚیِن خۄدا تہٕ تۄہہِ مہٕ تہِ کھیٚیِنو۔ تۄہہِ تہِ پرٛٮ۪تھ کٲنٛسہِ گژھِ خۄدا پننہِ ڈیرٕ سیر کرُن۔ سُہ چھُ بٔڑ کتھ۔ یُس یہِ ہیر پھیر چھُ، یہِ چھُنہٕ کینٛہہ۔ وۄنۍ آیہِ گٔے باے the way کتھ، کُکنُس چھُ اکھ جانور ناو، ما آسہِ کنن گوٚمُت، کُکنُس۔ کُکنُس۔ سُہ چھُ بِہتھٕے آسان۔ نہ چھُ جکھان، نہ چھُس بچہِ زٮ۪وان، نہ ٹھوٗل، نہ کینٛہہ۔ اللہ تعالیٰ چھُس رِزق سوزان تِتھ پٲٹھۍ، خبر کِتھ پٲٹھۍ۔ پتہٕ وقت ووتُس، کاٹھ سوٚمبرووُن، ژاو تتھ منٛز، زِگرِ جورٕ چھُ وۄتھان نار، گژھان تتھ سوٗر، پگاہ آسان بیٚیہِ بنیومُت۔ یی چھِ ونان فناہس تہٕ بقاہس۔ یہِ آیہِ باے the way کتھ، بہٕ چھُس نہٕ درویش پرویش کینٛہہ، مگر یہِ چھُ فنا دوٚد۔ پتہٕ چھُ بقا، اَمی سوٗرٕ منٛز چھُ یہِ بیٚیہِ نیران۔ چھُنہ؟ أسۍ گژھو، گوٚو فنا۔ مگر پتہٕ چھُ بقا، تتھ کیٛاہ کرو؟ تمہِ ساتہٕ چھُ کھڑا گژھُن۔ لہذا تۄہہِ تہِ مہٕ کھیٲیِو خۄدا کٲنٛسہِ ہُنٛد بتہٕ، اَسہِ تہِ مہٕ کھیٲیِن کٲنٛسہِ ہُنٛد بتہٕ۔ خۄدا سوٗزِن پننہِ گرِ، ادٕ یہِ قٕسمتس آسہِ، سُہ گژھٮ۪س پیوٚن برٛونٛہہ کنہِ یٲری کرُن۔ آ، خۄدا کٔرِن، خۄدا گژھٮ۪س کرُن یٲری، پننہِ ڈیرٕ کٔرِن پرٛٮ۪تھ کٲنٛسہِ سیر، مہٕ کٔرِن کٲنٛسہِ محتاج۔ بیٚکہِ سُنٛد غذا چھُ بے عزتی ہُنٛد سامان، بے عزتی ہُنٛد تاج۔ وۄنۍ وَنَے بہٕ ٲخٕرَس پٮ۪ٹھ اَکھ کَتھ، یہِ گژھِ تھاوٕنۍ یاد۔ پیٖر اَکھ اوس پَکان گُرِس پٮ۪ٹھ، دستارَس کٔری کنٛگی کٔرِتھ، کنٛگی یا کٔری کٔرِتھ دستارَس۔ حضرت شیخ نور الدین ولی رحمتہ اللہ علیہ، یِم ٲسۍ پکان، مگر یِم ٲسۍ اَمہِ ساتہٕ مژٕ یا جلال کِس، تِمو چھُ کشمیٖرس دورٕ کوٚرمُت جلال کِس وقتس اندر۔ پیٖرس کیٛاہ آو بوزنہٕ؟ یہِ چھُ کُس تام ماشاء اللہ مُسافِر۔ تہٕ دوٚپنَس، ہے، وَلہٕ صوفہِ بدل یِکھ نا۔ تٔمۍ دوٚپ، سُہ چھا کٔرِتھ؟ مگر أمِس پیٚیہِ نظر، ییٚمۍ اوس حج تہِ کوٚرمُت، بیٚیہِ ٲسٕس عمرٕ ومرٕ کٔرمٕژ۔ دوٚپُن، ییٚمِس نیرِ زَڈ۔ دوٚپنَس، یہِ نِیِو سا صوفیا، نِن سا یہِ گُر فلٲنی، یَتھ ہسا گَرَس پَکھ سا یَتُک۔ سُہ آیہِ شامَس کھیوٚن بَتہٕ۔ پَگاہ ووٚننَس، دوٚپنَس، وٕچھ یہِ بیٛاکھ مُریٖد مےٚ ییٚتہِ، ژٕ تُل یہِ نِن، تِم ٲش کٔرِتھ۔ نیوٗن اوترٕ ترٛوونَس گاسہٕ۔ گٔے زٕ، گٔے نا زٕ؟ ترٛیٚیِمہِ دۄہ چھُ أمِس پیٖر وَنان، یہِ نِن ہُتُتھ، دوٚپنَس، مےٚ سۭتۍ کَر فٲصلہٕ۔ حضرت شیخ کیملہ فرمووُس، مےٚ سۭتۍ کَر فٲصلہٕ۔ ہُمۍ دوٚپنَس، کیٛاہ فٲصلہٕ چھُم ژےٚ سۭتۍ کَرُن؟ دوٚپنَس، ییٚتہِ اَسہِ گۄڈٕنٮ۪تھ بَتہٕ کھیوٚو، تَتہِ دیُتمَس چٲنۍ عمل۔ ییٚتہِ دوٚیمہِ دۄہ کوٚر، یہِ ہسا کھیوٚو بَتہٕ، تَتہِ دیُتمَس چون حج۔ ترٛیٚیِمہِ دۄہ اگر گُر دِہَس تہٕ بہٕ یِمَے بَتہٕ کھیٚنہِ۔ ہُمِس اوس ہدایت خۄدایَس کَرُن۔ یہِ ووٚتھ تہٕ کٔرٕن پایے مُبارکَن تھپھ، دوٚپُن، بہٕ اوسُس روومُت۔ بہٕ اوسُس روومُت۔ پَتہٕ بَنیو سُہ تہِ اہلُ اللہ۔ مگر اردو شٲعر تہِ وَنان، کر کمائی اے نیک بندہ تو مفت کھانا چھوڑ دے۔ یُس یہِ مُفتُک بَتہٕ بَنان چھُ، یہِ چھُ واوَتھ عملہِ ہٕنٛز۔ عمل کَرِ تَس خراب، یہِ لُکہٕ ہُنٛد بَتہٕ کھیوٚن۔ اَسہِ مہٕ کھیٚیِن خۄداے کینٛہہ۔ پنٛنہِ دروازٕ نٮ۪بر مہٕ، یِم رِزقہٕ دان چھِ۔ خۄدایا، وٕنکٮ۪ن کہِ وقتہٕ تہٕ ییٚمہِ ؤلی سٕنٛدِ پاسہٕ دِ تٔمِس یۄس تمنا آسہِ زیادٕ دُنیاہَس منٛز روزنُک۔ مےٚ چھُنہٕ یہِ کینٛہہ۔ مےٚ مہٕ کھیٛاو لُکہٕ ہُنٛد بَتہٕ کینٛہہ۔ مےٚ کھیٛاو پنٛنہِ کمایہِ ہُنٛد۔ مےٚ دیُت خۄدایَن زٔمیٖن تہِ، مےٚ دیُت خۄدایَن بَچہِ تہِ، مےٚ دیُت خۄدایَن۔ کِتھ پٲٹھۍ سوزنم، سُہ چھُ بدل دٔلیٖل اکھ۔ باقٕے چھُ پرٛٮ۪تھ کانٛہہ حساب چھُ خۄدایَن گرِ سوٗزمُت۔ بَتہٕ پاو چھُ، یَس قٕسمَتَس آسہِ، سُہ تہِ کھیٚیہِ۔ ییٚمہِ ساتہٕ أسۍ بیول چھِ ترٛاوان، بہٕ چھُس آسان کھڑا تَتھ، بہٕ چھُس دَپان، خۄدایا، مُلکَس جہانَس کر برکت، یَتھ تہِ کر برکت، یَس سٕنٛدِ قٕسمَت آسہِ، سُہ تہِ کھیٚیہِ۔ اَسہِ تہِ اگر قٕسمَت آسہِ، أسۍ تہِ کھٮ۪مو۔ لہذا گژھِ ہمیشہِ دیانَس تھاوٕنۍ یہِ کَتھ، ییٚتہِ چھُنہٕ کٲنٛسہِ روزُن، ییٚتہِ چھُ سارنٕے نیرُن۔ یہِ چھُس یہِ مال دولت آسہِ، رۄپیہِ آسہِ، کانٛہہ چیٖز آسہِ، یہِ چھُس ترٛاوُن۔ یہِ چھَنہٕ کَتھ کینٛہہ۔ باقٕے گوٚو اَکھ کَتھ، خۄدا کٔرِنۍ دُعا قبوٗل، پرٛٮ۪تھ کٲنٛسہِ کٔرِنۍ خۄدا رحم، پرٛٮ۪تھ کٲنٛسہِ دِیِن خۄداے تار، پرٛٮ۪تھ کٲنٛسہِ کٔرِنۍ پَنٕنۍ پَنٕنۍ حاجات، نیک حاجات روا۔ کٔشیٖر دولتہِ خۄدایَس چھَنہٕ نہٕ کینٛہہ، خۄداے سٕنٛز رحمت چھِ بٔڑ۔ سٲنۍ گۄناہ کۭتیٛاہ چھِ، تیٖتۍ یہِ ہسا یہِ أسۍ پَتہٕ آسہِ سانہِ رحمتہٕ کھۄتہٕ چھُ تٔمۍ سٕنٛز، سانہِ گۄناہو کھۄتہٕ چھُ تٔمۍ سٕنٛزٕے رحمت وسیع۔ اَسہِ کَتہِ چھُ پَنٕنۍ یہِ پانہٕ؟ وآخر دعوانا أن الحمد لله رب العالمين۔ خۄدایَس منٛز چھُ یہِ، خۄدا کٔرِنو پنٛنہِ ڈیرٕ تۄہہِ تہِ سیر تہٕ اَسہِ تہِ۔ بٔڑ کَتھ چھِ، بٔڑ دولت چھِ یِہوٚے، باقٕے چھُنہٕ کانٛہہ چیٖز۔ آ۔ تۄہہِ تہِ چھُ، تُہۍ تہِ مٔنٛگِو خۄدایَس، بٔتۍ تُہۍ منٛگان خۄدایَس، خۄدایا ژٕ کر کٲم، اَسہِ مہٕ کر محتاج نہ دُنیاہَس اندر تہٕ نہ ٲخرتَس اندر۔ تَتہِ تہِ کر یٲری تہٕ ییٚتہِ تہِ کر یٲری، تَتہِ تہِ تھاو باعزت تہٕ ییٚتہِ تہِ تھاو باعزت، تھٲوِن تہِ باعزت۔ مگر وۄنۍ چھُ سوال اَکُے یُتُے یوت، یہِ آیہِ باقٕے یہِ کَتھ۔ مےٚ چھُنہٕ یہِ پَے، یہِ ووٚن مےٚ مالَن، دوٚپُن، ژےٚ چھے نہٕ ہٮ۪کَتھ۔ یہِ نہ، ژٕ کیٛاہ چھُکھ کَران؟ مےٚ چھَنہٕ ہٮ۪کتھٕے آز بِہِتھ روزنَس کُن، مگر واللہ خیر الرازقین۔ خۄدا چھُ دِوان رِزق، کیٛازِ کَرو نہٕ شُکُر؟ یُس چیٖز موٚنگُن، سُہ چیٖز دیُتُن۔ پرٛٮ۪تھ اَندٕ کوٚرُن یٲری خۄدایَن۔ اَسہِ، مےٚ دِتِن بَچہِ تہِ، مےٚ دیُتُن دولت تہِ، مےٚ دیُتُن مال تہِ، مےٚ دِتُن نَرِ تہِ، أچھ تہِ، زَنٛگہٕ تہِ، ہر کانٛہہ چیٖز تہِ۔ یِم کیٛازِ لاگَکھ بہٕ بیٚیہِ سٕنٛزِ وَتہِ؟ پنٛنہِ وَتہِ کیٛازِ کَرَن؟ نۄم گٔے یہِ کیٛاہ دُعا؟ 70 ؤری وٲتۍ مےٚ بہٕ ٲسٕس ڈاکٹر۔ وٕنہِ نہٕ کانٛہہ ویلی کشمیٖر منٛز مےٚ چھا ٹھوٗل ہیوٚتمُت کٲنٛسہِ، 10 پونٛسہٕ چھا مےٚ ہیٚتمٕتۍ کٲنٛسہِ۔ پَتہٕ آے کہِ مےٚ اوس حق، سایکل پٮ۪ٹھ ٲسۍ دِوان بٮ۪مار وَسنہٕ، یَتھ وَنیو مےٚ ڈاکٹر سیٹھَن، سُہ چھُ مےٚ دوس، 3 دۄہۍ کَرٕ یَتھ آپریشن، مےٚ آیہِ نہٕ فُرصتٕے۔ یَتھ کوٚر تٔمۍ آپریشن، 40 ٹیبہٕ آیہِ اَتھَس کیٚتھ، یہِ کیٛاہ، نۄم ترٛٲوٕکھ چھَنہٕ واپَس یِوٲنی۔ مگر یہِ گوٚو نہٕ مےٚ گُمان، بہٕ گوس بٮ۪مارَس۔ اگر مےٚ 70 ؤرِیَن فیٖس آسہِ ہے سوٚمبرومُت، تیٚلہِ کوٗتاہ آسہِ ہے جمع گوٚمُت؟ تیٚلہِ آسہٕ ہن آنٛگنَس منٛز تہِ نوٹ، پَشَس تہِ نوٹ، مگر مےٚ دوٚپ، بہٕ چھُس نہٕ عمل کران کانٛہہ۔ اگر میٛانہِ دستہٕ غریٖبَس کٲنٛسہِ آرام واتہِ، پَتہٕ کوٚر مےٚ تِموٕے غریٖبو دُعا، اَتھٕ ٲسۍ تُلان، دَپان، ژےٚ کوٚرُے اَسہِ آرام، ژےٚ کَرناونے خۄدا۔ مےٚ چھُ کَرناوان۔ ہر کانٛہہ چیٖز چھُ مےٚ سوٗز خۄدایَن۔ اَکُے چیٖز گٔے مےٚ غلطی زبردست دُنیاہَس اندر، تَتھ چھُس بہٕ خۄدایَس منٛگان معٲفی۔ سُہ گوٚو، مےٚ توٚگ نہٕ شُکُر کَرُن۔ تٔتۍ سوٗزنم سورُے۔ یہِ مےٚ موٚنگ تہِ دیُتنم تٔمۍ برونٛٹھ کَنہِ، دوٚپُن، ہَتہٕ سا کھےٚ، وٕڑاو عٲش۔ مگر وۄنۍ چھُ سوال اَکُے یہِ کَتھ، ژےٚ تہِ کٔرِنَے خۄدا پنٛنہِ ڈیرٕ سٲر، اَسہِ تہِ کٔرِو تہٕ نوٚمَن تہِ کٔرِو، سارنٕے کٔرِو۔ ٲخٕر چھُ تی کَتھ، حلالُک رِزق کٔرِو خۄدا۔ اَہَن حظ۔ آسان۔ آسان۔ مگر مےٚ ٲس یہِ خۄش قسمتی، ییٚمہِ ساتہٕ پیٖر صٲب چھُ ییٚتہِ آمُت، أمۍ سٕنٛدِس حقَس منٛز کَتھ دعا، أمِس گوٚو شفا۔ حرکت گٔمٕژ۔ یہِ چھِ زبان گٔمٕژ وۄنۍ باقٕے اوس 1.5 ؤری۔ 1.5 ؤری؟ سُہ اوس ییٚتہِ گاہ تھٲوِتھ آسان۔ آستانَس۔ اچھا، نیٖرِو گٔژھِو، خۄدا کٔرِنۍ۔ خۄدا دِیٖنَس رِزق۔ نہ، بہٕ چھُس نہٕ ییٚتہِ۔ بہٕ چھُس دَپان، خۄدا کٔرِنۍ رحم۔ کَرٮ۪س خۄدا سُنٛد، سُہ کَرِ یہِ، گژھِ خۄدایَس کٔمی۔ کیٛاہ کٔمی گژھِ خۄدایَس؟ بادشاہ کَرٮ۪س پَنٕنۍ وسالہٕ تہٕ اَسہِ کیٛاہ؟ یُس چھُ لایق۔ لوٗکھ چھِ لایق۔ تِمن چھُنہ پتہ۔ تِم کَس لایق؟ پننِس پانَس۔ ژےٚ کیٛاہ لایق؟ یُس کٲنٛسہِ لایق، تَس تہٕ تٔمِس کۄس فرق؟ أمِس تہِ چھُ، أمِس تہِ چھُ۔ أمِس تہِ اَتھٕ، أمِس تہِ اَتھٕ۔ أمِس تہِ کَن، أمِس تہِ کَن۔ أمِس تہِ دَنٛد، أمِس تہِ دَنٛد۔ أمِس تہِ نَس، أمِس تہِ نَس۔ أمِس تہِ أچھ، أمِس تہِ أچھ۔ أمِس تہِ زَنٛگ، أمِس تہِ زَنٛگ۔ وۄنۍ کُس چیٖز چھُ ژےٚ پَرٕ خۄدا دِیہِ نجات تِم لایق؟ تِمن گژھِ نا احساس گژھُن پٲدٕ، اَسہِ کُس نعمت دِژ خۄدایَن ییٚمہِ کھۄتہٕ زیادٕ۔ چانہِ کھۄتہٕ ما دِژ خۄدایَن کٲنٛسہِ نعمت زیادٕ؟ تِم چھِنہ بیکٕل۔ تِم چھِ بیکٕل۔ اگر ژےٚ ریش چھِ، تِمن چھُنہ؟ اگر ژےٚ پَلو چھِ نٲلۍ، تِمن چھُنہ؟ اگر ژےٚ کھۄرن کھۄروان چھِ تہٕ تِمن چھُنہ؟ وۄنۍ کُس فرقا پیٚیہِ؟ پَتہٕ چھُنہ سُہ بیوقوٗف یُس یہِ ہسا یہِ تِژھ حرکت کَرِ؟ تِمن کُس چیٖز دیُت خۄدایَن میٛانہِ کھۄتہٕ زیادٕ یا چانہِ کھۄتہٕ؟ تِمن دیُت نہٕ سانہِ چانہِ۔ ژےٚ تہِ چھی مَس، مےٚ تہِ چھُ مَس، تِمن تہِ چھُ۔ تِمن کیٛاہ؟ ژےٚ تہِ چھے زٮ۪و، اَسہِ تہِ چھِ زٮ۪و۔ کَتھ کَران ژٕ تہِ تہٕ أسۍ، ژٕ تہِ وٕچھان تہٕ أسۍ تہِ وٕچھان، ژٕ تہِ بوزان، أسۍ تہِ بوزان۔ تِمن چھُنہ عقل یہِ چلٲیِتھ۔ مول موج چھُیا؟ ییٚتی چھُکھ آسان۔ تیٚلہِ ووٚن نہٕ بادشاہ، ژٕ کَرَکھ عدالت پانہٕ۔ آ، تیٚلہِ کَرٮ۪کھ یہِ بادشاہ، بادشاہ کَرٮ۪کھ پانَے عدالت۔ أسۍ چھِ گداگر آمٕتۍ یور، مُسافِر آمٕتۍ، پَنُن حاجت منٛگنہٕ خٲطرٕ۔ کُس بَلاے ہٕنٛز کَتھ چھَنہٕ گگراے ہٕنٛدی پٲٹھۍ سُوان۔ کُس بَلاے ہٕنٛز کَتھ چھَنہٕ گگراے ہٕنٛدی پٲٹھۍ سُوان۔ یہِ چھُکھ اگر مل اے مُجاہد، پرٛٮ۪تھ لٹہِ تنداز۔ ہوشیار بن۔ آے چھُکھ اگر مل اے مُجاہد، پرٛٮ۪تھ لٹہِ تنداز۔ ہوشیار بن۔ آے چھُکھ اگر مل اے مُجاہد، پرٛٮ۪تھ لٹہِ تنداز۔ لُکھ وَنَے، او دَپوس کینٛہہ، تَتھ منٛز سان ہوشیار بن۔ بے وفا ترٛاو اَنٛد کُن، یاری وفادار بن۔ لُکھ وَنَے، او دَپوس کینٛہہ، تَتھ منٛز سان ہوشیار بن۔ ہم ٲسِنَے شار دیسی، شیر دیسی۔ اوس ہرگز نامردی، اوسُکھ رفتار۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ آے اوس ہرگز نامردی، اوسُکھ رفتار۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ بے وفٲیی ترٛٲو اَنٛد کُن، یاری وفادار بن۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ مور تُلنَے اَٹمہٕ سٔنیٖنَے، اَتھ پاک مردی چھَنا۔ مور تُلنَے اَٹمہٕ سٔنیٖنَے، اَتھ پاک مردی۔ کُنی گاٹس واتناوُن مزٕ دِلدار۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ آے کُن گاٹس واتناوُن مزٕ دِلدار۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ کُن گاٹس واتناوُن مزٕ دِلدار۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ بے وفٲیی ترٛٲو اَنٛد کُن، یاری وفادار بن۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ الوو جانیو یہِ تٲثیٖر، وۄتھ گُلزارُک۔ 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 حق دپان أسۍ وۄنۍ ہر دم صادق گُفتار۔ لُکہٕ وَننَے اوس اَپُز کینٛہہ، تَمسَن ہُشیار بن۔ یاری۔